السلام علیکم بہٕ چھُس تمام لڑکن گزارش کران کہ مہربٲنی کٔرِتھ مہ کٔرِو فضوٗل خرچی اگر أسۍ فور سکیر سگریٹ ڈبہِ ہٕنٛز کتھ کرو یۄس زن 50 رۄپین یِوان چھِ کیٛاہ تۄہہِ چھا پاے 50 رۄپیہِ زینہٕ زینہٕ کیٛاہ چھِ أکِس انسانس گژھان یا امہِ سگریٹ چٮ۪ن سۭتۍ کوٗتاہ نۄقصان چھُ اسہِ صحتس واتان اس لیے مہربٲنی کٔرِتھ کٔرِو کٲم اکھ بی ڈی چیٚیِو خٲلی 15 رۄپیہِ پتھ رُکو ذرا صبر کرو اتہِ حظ ژڑے مےٚ لڑکی حضرات بہٕ چھُس لڑکِیَن تہِ گُزٲرِش کران کہِ فضوٗل خرچی گژھِ نہٕ کرٕنۍ کینٛہہ تۄہہِ آسہِ گرِ ژامن کھیٚمٕژ یۄس زن ٹماٹر رلہٕ ترٛاوان چھِ تتھ کوٗتاہ مزٕ آسان تیٚلہِ کۄس مجبوٗری چھِ 8-8.5 سُہ بوٚڑ پیٖزا ہیوٚن سۄ تہِ چھِنہ تتھ منٛز چھِنہ ژامنٕے آسان گری ژامنٕے ہتھ چھِس آسان تمہِ کھۄتہٕ بہتر تتھ چھِ وۄنۍ آسان پٮ۪ٹھ سُہ نیوٗلٕے ٹماٹر بیٚیہِ چھِ آسان چِکن پیٖس تہٕ بس یہِ ہسا گوٚو پیٖزا 90% چھِنہ آسان سۄ سۄے ژامن یہی نہیں ابھی اور سنیے اچھا چھوڑو اس بات کو دوسری بات تۄہہِ حظ چھو گرِکٮ۪ن سۭتۍ کِرایس پٮ۪ٹھ لڑٲے گژھان ژٕ چھُکھ ونان گرِکٮ۪ن ہے تتہِ چھُ سومو والیو پروٹیسٹ کوٚرمُت تِلس چھُ کھوٚتمُت تہٕ 5 رۄپیہِ ہسا کھس مےٚ دِیو برابر 20 گٔے 40 رۄپیہِ تۄہہِ کیازِ مےٚ 30 رۄپیہِ دِوان مگر نہ ہُتہِ چھُ لُکن ہاوُن ہے کیاہ سا مےٚ ہسا چھُ پیٖزا کھیوٚن بیٚیہِ چھُ مےٚ ڈاین ہتن ہِنٛدۍ چاکلیٹ کھیوٚن کیاہ گُنڈا مارے گرے تِم چل